سید الشہداء سٕنٛزِ قبرِ ہٕنٛز متبرک خاکِ شفا یتھ أسۍ ونان چھِ، یُس أسۍ ڈیکس لاگان چھِ، یُس أسۍ تٲویٖز خٲطرٕ پانس سۭتۍ تھاوان چھِ، سۄ کٔرٕکھ حظ نیٖلام۔ بیٚیہِ ٲس ییٖژ بوتل، ؤنِو سا کۭژاہ ہیٚیِو؟ یہِ چھِ مذہبی ذہنیت ؤژھ نا بۄن، مٲدی ذہنیت گٔے وۄنۍ اتھ پٮ۪ٹھ رٲیِج۔ یہِ دٔپِو تُہۍ، یہِ چھُ انگلینڈ، یہِ چھُ انگلینڈ، یِم چھِ اتہِ انگریز، یِم چھِ انگریزن سۭتۍ وۄتھان بیٚہوان، تہٕ أسۍ چھِ نا، أسۍ چھِ امہِ کھۄتہٕ بدتر۔ 15 شعبان گٔے، یِژھٕے اکھ پارٹی اکھ گٔے، یتھ منٛز بقولِ تِہنٛدِ علماء دین، ذاکرین اہل بیت تہٕ شیعیانِ امیر المؤمنین ٲس، یِمو شرکت کٔر تہٕ کھٮ۪ن چٮ۪ن کھیوکھ۔ اتہِ اوس بڑٕ ٹیبلن پٮ۪ٹھ اوس سجٲیِتھ ویسٹرن سٹایل، یُس تِمن پنُن سٹایل چھُ، تہٕ زنان آسہٕ سٔرو کران، تِم آسہٕ ویسٹرن طریٖقسٕے منٛز، ٹایٹ شٲرٹ لٲگِتھ، پٮ۪ٹھٕ اوس نہٕ کِہیٖنۍ، تہٕ پینٹ شٲرٹ، یہِ تِمن پنُن سُہ ڈریس آسان چھُ۔ بالاخرہ یہِ چھُ اکھ ہوٹل نظام اکھ، اتھ آسہِ پنُن حساب کِتاب۔ ظٲہرن پردٕ دار آسہٕ نہٕ کِہیٖنۍ۔ تہٕ یہِ اتہِ یِمن ویٖڈیوَن منٛز اتھِ آو، زنان مرد ٲسۍ آرام سان یِکوَٹہٕ بِہِتھ، تہٕ یہِ ٲسٕکھ کٔرمٕژ گالا ڈِنر بمناسبتِ ولادتِ امام زمان، کہِ أسۍ ہسا گٔے بڑٕ خۄش، سون آغا آو یتھ دُنیاہس منٛز، أسۍ چھِ اظہارِ مسرت کران۔ تہٕ اتھ منٛز اوس واریاہ کم ظٲہرن اسلٲمی یِوان اتھِ، یہِ اوس یِوان ویسٹرن سٹایلٕے یوت سورُے اتھِ۔ تہٕ ستم بالائے ستم اتھ منٛز یُس گوٚو، اتہِ لگٲوٕکھ نیٖلٲمی، بِڈ۔ أسۍ نا، یِم آرٹسٹ چھِ پننہِ پینٹنگ بناوان، پتہٕ چھِ لگان نُمٲیش، پتہٕ چھِ یِوان خریٖدار۔ پتہٕ چھُ نفر اکھ وۄتھان کہِ یہِ ہسا چھِ فلٲنۍ بٔڑِس آرٹسٹ سٕنٛز یہِ پکچر یا نقٲشی، تہٕ ؤنِو سا یہِ کۭتِس ہیٚیِو تُہۍ؟ وۄنۍ تُہنٛزِ امہِ آسٲنی خٲطرٕ ہسا ونہٕ بہٕ گۄڈٕنیتھ اکھ قۭمتھ، مثلاً 10,000۔ پتہٕ چھُ وۄتھان یورٕ ونان 11,000، بیٛاکھ چھُ وۄتھان یورٕ 15,000۔ پتہٕ ییٚمہِ سٕنٛز زیادٕ گژھِ، یہِ چھُ دپان چھِ، یہِ ہسا گٔے وۄنۍ چانہِ ناو۔ نیٖلٲمی یتھ ونان چھِ أسۍ، کٕننُک کانٛہہ طریٖقہٕ چھُ آسان یِہوٚے۔ تہٕ اتھ نیٖلٲمی منٛز یۄس نیٖلام کرنہٕ آیہِ، سۄ آیہِ سید الشہداء سٕنٛز تُربت کرنہٕ۔ أسۍ چھِ امام حسینٕنۍ تُربت انان کمہِ خٲطرٕ؟ شفا خٲطرٕ۔ أسۍ چھِ بلایو نِش بچان۔ یہِ چھُ اکھ متبرک چیٖز۔ اتھ چھُنہٕ قۭمتھ۔ تُہۍ اگر خبر کوٗتاہ قۭمتھ دِیِو، کیٛاہ قۭمتھ دِیِوس؟ بِڈ آیہِ لاگنہٕ کہِ تُہۍ ہسا چھِو وٕچھان کربلاہس منٛز مُختٔلِف دُکانن منٛز، بعضی دُکانن چھُ ناوٕے آسان کہِ ییٚتہِ ہسا چھُ تُربتِ سید الشہداء یِوان کٕننہٕ، پتہٕ ہسا چھِ لُکھ گژھان طمعن کہِ أسۍ انہو تُربت۔ تہٕ یِم تہِ چھِ ونان، بعضی چھِنہٕ ونان، بعضی چھِ ونان کہِ یہِ نسا چھنہٕ قبرِ مُبارکٕچ تُربت، بلکہِ یہِ چھِ اَسہِ ییٚتنَس اوس اَکہِ دۄہ کھنان یِم، مثلاً صحنس منٛز، اَتہِ سا کٔڑ اَسہِ تُربت۔ کُنہِ جایہِ چھِ دَپان، نہ، یہِ ہسا چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ قبرِ أنٛدۍ أنٛدۍ چھِ اَسہِ کٔرمٕژ۔ پٔتمہِ لٹہِ تہِ گٔے تَتھ، تَمیُک ویٖڈیو تہِ آے، تَمیُک فوٹوگراف تہِ آے۔ تعمیٖر گوٚو سُہ ذٔریعہٕ، تَتھ کوٚرُکھ پَتہٕ سُہ أنٛدۍ أنٛدۍ کھوٚنُکھ تہٕ سۄ میٚژ کٔڑٕکھ نٮ۪بر۔ تہٕ اَتھ منٛز تہِ چھُ یِوان یہِ وَننہٕ، یہِ نسا چھَنہٕ ہۄ تُربت کینٛہہ یُس تُہۍ وٕچھان چھِو یِمَن بازرَن منٛز چھِ یِوان کٕننہٕ۔ یہِ ہسا چھِ قبرِ أنٛدۍ أنٛدۍ ییٚلہِ کھٔنِکھ، مٲنۍتو تُہۍ، یہِ چھِ قبرِ ہٕنٛز تُربت۔ اَتھ چھُ قۭمَتھ واریاہ۔ ؤنِو سا کۭتِس ہیٚیِو؟ 10,000 پاوُنٛڈا، 15,000 پاوُنٛڈا؟ متبرک تہٕ مقدس چیٖزن چھِ نیٖلٲمی گژھان کٕہٕنٛدِ ذٔریعہٕ؟ علماء دیٖنن ہٕنٛدِ ذٔریعہٕ۔ کلچر چھُ، اَسہِ کیٛاہ غلط کوٚرا؟ یعنی تۄہہِ یِیو ییٚتنَس امام حسین نہِ دَپہِ کانٛہہ، مےٚ ہسا چھُ یہِ میٚژِ پھوٚل ہسا چھُ، یہِ ہسا چھُ سید الشہداء سٕنٛدِ قبرِ ہُنٛد۔ خوب، اَسہِ نِش چھُنہٕ تَتھ قۭمتھٕے۔ اگر تَتھ 10 لَچھ تہِ دِن، 50 لَچھ دِن، تَمہِ مطلب گوٚو تَتھ چھُ سُے قۭمَتھ۔ مگر طریٖقہٕ چھُنہٕ یہِ، یہِ چھُ مُقدساتَن توہیٖن۔ علمِ حضرت عباس کۭتِس، ؤنۍ سا کۭتِس ہیٚیِو؟ تُہۍ ہیٚکِو ؤنِتھ؟ مےٚ ہسا أنۍ ضریحِ مطہرٕ پٮ۪ٹھٕ علم، نِشٲنی، جنڈٕ، یہِ ہسا اوس ضریحِ مطہرس پٮ۪ٹھ۔ ؤنِو سا، بیٚمنِک سٔمِو سا، ؤلِو سا، آز لگاو یَتھ بولی کروس۔ ؤنِو سا، کوٗتاہ ہیٚیِو؟ یہِ وَنہِ پرٛٮ۪تھ کانٛہہ، دَپہِ، ہے، یہِ گوٚو مُصیٖبت۔ مگر یِوان چھُ بَڑٕ اَصٕل پٲٹھۍ آو، گالا ڈِنر آو کرنہٕ، دوٚپمو نا، ذٲکریٖنِ اہلِ بیت تہِ ٲسۍ، واز خوان ٲسۍ، علماء ٲسۍ۔ یِمو یہِ ایونٹ تشکیٖل دیُت بڑٕ اصٕل پٲٹھۍ۔ بیٚیہِ کٔرہَس کوریج تہِ اصٕل، میٖڈیاہَس تہِ کھولُکھ کہِ وۄنۍ ہٮ۪کو أسۍ کینٛہہ تہِ کٕنِتھ۔ یعنی پرٛٮ۪تھ کُنہِ چیٖزَس چھُ قۭمَتھ۔ تُہۍ ہیٚکِو پرٛٮ۪تھ کانٛہہ چیٖز ہٮ۪تھ، تُہۍ ہیٚکِو پرٛٮ۪تھ کانٛہہ چیٖز کٕنِتھ۔ امیر المومنین فرماوان، اے انسان، ژےٚ چھی نہٕ قۭمَتھ کِہیٖنۍ، اصلاً چھی نہٕ ژےٚ قۭمَتھ۔ ژےٚ اگر کانٛہہ ہیٚیی، سُہ چھُے خۄداے، کیٛازِ تٔمِس نِش چھُ اَمیُک قۭمَتھ۔ ژٕ چھُکھ مُقدر، اگر ژےٚ وَتہِ پٮ۪ٹھ بازرَس منٛز ترٛاونَے، یہِ چھِ چانہِ شانہٕ خلاف۔ سید الشہداء سُہ، أسۍ ٲسۍ گژھان، ییٚلہِ زٲیِر یِوان ٲسۍ، پَتہٕ ٲسۍ یِمَن پَتہٕ پَتہٕ پھیران، ہے، کٲنٛسہِ ما چھُ تُربت پیوٗنٛتاہ؟ توتہِ روزِ ہا اَسہِ گَرَس منٛز مرنہٕ وِزِ، بٮ۪مارِ وِزِ۔ تُبرُکَن لُکھ ٲسۍ دِوان، حتیٰ کہِ آبِ زمزم چھِنہ اَنان، أسۍ چھِ تُبرُکَن بٲگراوان، کِنہٕ أسۍ چھِ تٔمِس دَپان، بٲتلہِ ہٮ۪مَے 10 رۄپیہِ۔ مےٚ ہسا اوٚنُے کین، مےٚ گٔے ییٖژاہ اَتھ، وۄنۍ دِمَے بہٕ اَکھ اَکھ۔ آ، یِمَن یہِ ذہن آسہِ برابر کٕنان، برابر کٕنان۔ یہِ کیٛاہ چھُ؟ سُہ ووتُکھ اَتھ مقامَس پٮ۪ٹھ، سُہ ووتُکھ اَتھ مقامَس پٮ۪ٹھ، مُقدس مقامَس پٮ۪ٹھ، اَتہِ اوٚنُتھ ژےٚ کانٛہہ چیٖز۔ ژٕ چھُکھ أکِس سماجَس منٛز روزان، بٲگراو، بٲگراو۔ ژٕ ییٚلہِ ووتُکھ توٚتنَس، ژےٚ کوٚرُتھ وضوٗ آبِ زمزم سۭتۍ، ژےٚ چوتھ آبِ زمزم، نۄمَن دِ اَکھ اَکھ شیٖشہ، یِم تہِ، اگر یہِ ثواب چھُ، یہِ چیوٚن، اَتھ شفا چھُ، یِم تہِ واتَن اَتھ پٮ۪ٹھ۔ یِمَن دِ خاکہِ پیوٗنٛتاہ اوٚڑ، یِم تہِ تھاوَن پنٛنٮ۪ن پنٛنٮ۪ن جایَن۔ یہِ چھے ژےٚ بحیثیت اَکھ اِنسان، بحیثیت اَکھ مُسلمان، ژےٚ چھِ یِم چیٖز کَرٕنۍ۔ اَمہِ خٲطرٕ چھُنہٕ کہِ مےٚ ہسا گوس وۄنۍ لٔگۍ مےٚ 50,000 رۄپیہِ زیارتَس تہٕ یا حجَس لوٚگُم لَچھ رۄپیہِ، وۄنۍ اوٚنُم مےٚ اورٕ آبِ زمزم، بہٕ وٕچھِ مےٚ کۭژاہ بٲتلہٕ درٛایہِ اَتھ کینَس تہٕ بہٕ کَرو اَتھ قۭمَتھ۔ یہِ ذہن چھُ آز یِوان بناونہٕ۔ سید الشہداء سٕنٛزِ قبرِ ہٕنٛز متبرک خاکِ شفا یَتھ أسۍ وَنان چھِ، یُس أسۍ ڈٮ۪کَس لاگان چھِ، یُس أسۍ تٲویٖز خٲطرٕ پانَس سۭتۍ تھاوان چھِ، سۄ کٔرٕکھ آز نیٖلام۔ بیٚیہِ ٲس ییٖژ بوتل، ؤنِو سا کۭژاہ ہیٚیِو؟ یہِ چھِ مذہبی ذہنیت ؤژھ نہ بۄن، مٲدی ذہنیت گٔے وۄنۍ اَتھ پٮ۪ٹھ رٲیِج۔ یہِ دٔپِو تُہۍ، یہِ چھُ انگلینڈ، یہِ چھُ انگلینڈ، یِم چھِ اَتہِ انگریز، یِم چھِ انگریزن سۭتۍ وۄتھان بیٚہوان، تہٕ أسۍ چھِ نہ، أسۍ چھِ اَمہِ کھۄتہٕ بدتر۔